الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، والصلاة والسلام الأتمان الأكملان على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله. وقال عز من قائل: واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا. وورد عن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: إن الله يرضى لكم ثلاثا ويكره لكم ثلاثا. يرضى لكم أن تعبدوه ولا تشركوا به شيئا، وأن تعتصموا بحبل الله جميعا ولا تفرقوا، وأن تناصحوا لمن ولاه الله أمركم. ويكره لكم قيل وقال، وكثرة السؤال، وإضاعة المال. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم تقبل صيامنا وقيامنا وارزقنا ليلة القدر. اللهم تقبل صيامنا وقيامنا وارزقنا ليلة القدر. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا من النار. اللهم آمين يا رب العالمين. سٲرٕے تعریٖف چھِ تس ربِ ذوالجلال والاکرامس برحق، ییٚمۍ ربِ ذوالجلال والاکرامن أسۍ پننہِ عبادت خٲطرٕ پٲدٕ کٔرۍ۔ سُے سون خالق تہٕ مالک تہٕ رازق۔ سُے سورُے کائناتُک نظام چلاون وول۔ نہ چھِ تس کٲنٛسہِ مُشیٖر سٕنٛز ضروٗرت، نہ چھِ وزیٖر سٕنٛز ضروٗرت، نہ چھِ معاون سٕنٛز ضروٗرت۔ سُہ چھُ شراکت نِش منزہ تہٕ پاک۔ یُس ذات اسہِ تخلیٖق چھُ کران، سُے چھُ سانہِ سجدُک، سُے سانہِ عبادتُک وٲحد مستحق۔ اور تٔمۍ کٔرۍ أسۍ اَمے خٲطرٕ پٲدٕ۔ وما خلقت الجن والانس الا ليعبدون۔ اَمہِ پتہٕ سپدِن بے شمار درود و سلام بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِم اللہ تعالیٰ ہن آدم علیہ السلام نٮ۪ن اولادن ہٕنٛدۍ سردار بنٲوۍ، سارنٕے امامن ہٕنٛدۍ، انبیاءن ہٕنٛدۍ امام بنٲوۍ۔ انبیاء کرامن ہُنٛد سلسلہٕ ووت تِہنٛدِ یِنہٕ سۭتۍ پننِس اختتامس، یعنی خاتم النبیین آے تِمے قرار دِنہٕ، اور تِمے آے سٲرسٕے جہانس خٲطرٕ رحمت بنٲوِتھ مبعوث کرنہٕ۔ وما ارسلناک الا رحمة للعالمین۔ أمۍ سٕے عظمت وٲلِس پیغمبر آخر الزمان صلی اللہ علیہ وسلمس پٮ۪ٹھ کٔرِن اللہ تعالیٰ بے شمار درود، رحمت، برکت تہٕ سلامتی عطا۔ اسہِ کٔرِن تِہنٛدِس شفاعتس امیدوار۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللہ تعالیٰ کٔرِن اَسہِ تِہنٛدٮ۪ن سُنتن پٮ۪ٹھ عمل کرنُک کٔرِن توفیق نصیب، اور اسہِ کٔرِن قیامتس منٛز تِہنٛدِس شفاعتس اور جنتس منٛز تِہنٛدِس رفاقتس حقدار۔ اہل اسلام، حلقہ پہرو، تحصیل بی کے پورہ، امہِ کہِ طرفہٕ یُس عظیم مسابقہٕ تفسیر قرآن منعقد چھُ آمُت کرنہٕ، یتھ منٛز وۄنۍ گراں قدر انعامات، اعزازات یِمن کامیاب طالب علمن دِنہٕ آے۔ بہٕ چھُس دِلچہِ اَمہِ گہرایو سۭتۍ تحصیلس، حلقس، یتھ یوٗنٹس، مسجد انتظامیہس، ییٚتہِ کٮ۪ن ذِمہٕ دارن تہٕ پننٮ۪ن سامعیٖنن دِلی مبارکباد پیش کران یہِ عظیم ایونٹ قائم کرنس پٮ۪ٹھ۔ اور یِم انعامات تۄہہِ بڑٕ سخاوتہٕ سۭتۍ امہِ خٲطرٕ مقرر ٲسِو کٔرمٕتۍ، یقیناً ماہ مبارک تہِ چھُ امیُک حقدار۔ اور یہِ قرآن کریم، یہِ قرآن کریم یُس یتھ ماہ مبارکس منٛز نازل سپُد، یہِ قرآن تہِ چھُ یہِ اعزاز، یہِ حق تھاوان کہِ أسۍ لاگوکھ پننہِ نوجوان نسلہٕ، پنٕنۍ بچہِ، پنٕنۍ مرد و زن، لۄکٕٹۍ بٔڑۍ، اتھ قرآن کریمس سۭتۍ تلاوتن، قراءتن، تدبرن، فہمن، اور امہِ پتن آسہِ عقیدتن، عملن تہٕ سلوکن۔ یقیناً یہِ کتاب چھِ حق تھاوان۔ اللہ سبحانہ و تعالیٰ فرمان، ثم اورثنا الکتاب الذین اصطفینا من عبادنا فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق بالخیرات بإذن اللہ۔ اللہ تعالیٰ ہن بنٲوۍ وٲرث امہِ کتابہِ ہٕنٛدۍ تِم، یِم تٔمۍ امہِ خٲطرٕ ژٲرمٕتۍ ٲسۍ۔ گوٚو، یہِ چھُ اعزاز یِمن، خوش نصیبی یِمن۔ بہرحال، اگر یِمو انعامات یافتہ بچو منٛز کانٛہہ دوٗرِ پٮ۪ٹھ آسہِ آمُت اور تٔمِس آسہِ گرٕ واتنس دُشوٲری یِوان، تِمن چھِ انتظامیہ کہِ طرفہٕ اجازت یِوان دِنہٕ کہِ تِم ہٮ۪کن نیٖرِتھ ییٚمہِ مجلس منٛز۔ یِمن گرٕ واتنس ژیر گژھِ، تِم ہٮ۪کن نیٖرِتھ۔ اللہ تعالیٰ فرماوان، اسہِ بنٲو وٲرث امہِ کتابہِ ہٕنٛدۍ۔ گوٚو، یہِ چھُنہٕ ژےٚ تہٕ مےٚ تام کینٛہہ، یہِ گژھِ اللہ سبحانہ و تعالیٰ سُنٛد یژھُن آسُن اور تَمہِ پتہٕ گژھِ تَس سُنٛد اختیار آسُن۔ ثم اورثنا الکتاب، کیازِ وٲرث بناون وول چھُ امہِ کتابہِ ہُنٛد اللہ سبحانہ و تعالیٰ۔ کمن لوٗکن چھُ بناوان؟ الذین اصطفینا من عبادنا، یِم اسہِ ژٲرۍ پننیو بندو منٛز۔ وۄنۍ چھُ کوسچن مارک ژےٚ تہٕ مےٚ برونٛٹھ کنس۔ کیٛاہ أسۍ چھا اللہ تعالیٰ ہن قرآن خٲطرٕ ژٲرمٕتۍ؟ کیٛاہ اللہ تعالیٰ ہن چھا أسۍ پننہِ کتابہِ خٲطرٕ پسند کٔرمٕتۍ؟ کیٛاہ اللہ تعالیٰ ہن چھا أسۍ امہِ قرآن کریٖمٕکۍ وٲرث بنٲومٕتۍ؟ امیُک جواب ژھانڈنہٕ خٲطرٕ چھُنہٕ اَسہِ مارکیٹس نظر ترٛاوٕنۍ کینٛہہ، اخبٲری تہٕ سوشل میڈیا کٮ۪ن اشتہاراتن نظر ترٛاوٕنۍ کینٛہہ۔ اَسہِ چھُ پننِس اندروٗنس پننہِ بیبہِ سام ہیوٚن، پننِس دِلس سام ہیوٚن کہِ اتھ قرآنس سۭتۍ کیُتھ رشتہٕ چھُ سون، اتھ قرآنس سۭتۍ کیُتھ تعلق چھُ سون۔ یہِ سوال پرٛژھٕ بہٕ، یہِ قرآن کتھ رٮ۪تس منٛز گوٚو نٲزِل؟ روزٕ چھِ سٮ۪ٹھاہ پوریمٕژ، آوازٕے چھَنہٕ نیران۔ یہِ چھُ مُبارک یِمن مولوی صٲبن، یِم گنٹہٕ واد چھِ تقریر کران۔ یہِ قرآن کتھ رٮ۪تس منٛز کوٚر اللہ تعالیٰ نٲزِل؟ ماہ رمضانس منٛز۔ اللہ تعالیٰ ہن کوٚر یہِ قرآن کریم ماہ رمضانس منٛز عطا، نازل۔ گوٚو، رمضان کریمس چھِ کانٛہہ خصوٗصیت، کانٛہہ اہمیت، کانٛہہ عظمت۔ آز کٔژِم رمضان چھُ؟ افطار کٔژِم آسہِ؟ ترٛیٚیِم۔ اَسہِ کٔژ پارٕ گژھِ آسہِ وٕنکیٚنَس یَتھ ٹایمَس تام رمضانَس منٛز اَمہِ قرآنِ کریٖم چھِ پَرِمَژ؟ شاباش۔ ؤنِو حظ، کٔژ گژھِ آسٕنۍ پَرِمَژ؟ تہٕ پَرِمَژ کٔژ چھِ؟ پرٛیکٹِکٔلی کیٛاہ چھِ؟ کیٛاہ أسۍ چھا ترٛٮ۪ن پارَن وٲتمٕتۍ؟ اگر صحابن ہٕنٛز روِش کرو اختیار، تیٚلہِ پَزِ پانٛژھ گژھِ آسٕنۍ 15 پارٕ۔ اور کینٛژھا مُطٲبِق گژھِ آسٕنۍ 10 پارٕ۔ کینٛژھا مُطٲبِق گژھِ آسٕنۍ شےٚ پارٕ۔ اور اگر امام شافعیَس کُن یی وٕچھنہٕ، تیٚلہِ کوٗتاہ گوٚژھ آسُن؟ تیٚلہِ گژھِ آسٕنۍ ترٛےٚ قرآن سَپٕدمٕتۍ۔ اَسہِ کوتاہ چھُ اَتھ کِتابہِ سۭتۍ رِشتہٕ؟ اَسہِ کوتاہ چھُ اَتھ کِتابہِ سۭتۍ تعلق؟ أسۍ کوٗتاہ چھِنہٕ یہِ کِتاب پَران پننہِ روزمرہ زندگی منٛز؟ أسۍ کوٗتاہ چھِ اَمہِ قرآنِ کریٖمُک فہم تہٕ علم حٲصِل کران؟ أسۍ کۭتیاہ چھِ اَمہِ قرآنٕکۍ عقٲیِد پننہِ عملی زندگی منٛز دٲخل کران؟ أسۍ کۭتیاہ چھِ قرآن کٮ۪ن احکاماتن پٮ۪ٹھ عمل کران؟ أسۍ کوٗتاہ چھِ اَمہِ کٮ۪ن معانین پٮ۪ٹھ تدبر کران؟ أسۍ کوٗتاہ چھِ اَمیُک حلال حلال زٲنِتھ اختیار کران؟ أسۍ کوٗتاہ چھِ اَمیُک حرام حرام زٲنِتھ ترک کران؟ یہِ چھُ کوسچن اَسہِ برونٛٹھ کَنَس۔ آسان چھَنہٕ آیتِ کریٖمہ پَرٕنۍ، ثم أورثنا الكتاب الذين اصطفينا من عبادنا۔ پتہٕ بنٲوۍ اَسہِ وٲرِث اَمہِ کِتابہِ ہٕنٛدۍ تِم لوٗکھ یِم اَسہِ ژٲرۍ۔ اللہ تعالیٰ کٕمَن چھُ ژاران؟ یِمَن سُہ دِلَس منٛز کانٛہہ ایٖمان تہٕ ایٖمانٕچ رمق چھُ لبان، خٲرٕکۍ پہلو چھِ محسوٗس کران۔ اللہ تعالیٰ چھُ تِمن ژاران اَمہِ خٲطرٕ۔ یہِ قرآن چھِ تیٖژاہ عظیٖم کِتاب کہِ اگر فرشتو منٛز کٲنٛسہِ آیہِ اَمِچ ڈیوٹی لگاونہٕ، یہِ قرآنٕچ وحی پیغمبر آخر الزمان صلی اللہ علیہ وسلمس تام واتناونہٕ خٲطرٕ، تٔمِس کیٛاہ میوٗل اعزاز؟ تٔمِس فرشتس کیٛاہ میوٗل اعزاز؟ کُس فرشتہٕ چھُ یُس وحی ہٮ۪تھ اوس یِوان؟ حضرت، یِم یورٕکۍ چھِنہٕ بالکلٕے حرکت کران۔ حضرت جبریل علیہ الصلوۃ والسلام۔ حضرت جبریل بنے قرآن کہِ وحیہِ رسول رحمت صلی اللہ علیہ وسلم نِس شانِ اقدسس پٮ۪ٹھ نٲزِل کرنہٕ موٗجوٗبن ملائکن ہٕنٛدۍ سردار، فرشتن ہٕنٛز سردٲری میٖج۔ فرشتن منٛز آو ساروی کھۄتہٕ افضل قرار دِنہٕ۔ اور ییٚمِس پیغمبرس پٮ۪ٹھ یہِ نٲزِل سپدیو، تٔمِس پیغمبر سٕنٛدِ کھۄتہٕ چھا افضل کانٛہہ؟ چھا؟ چھا؟ وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما۔ اللہ تعالیٰ ہن کٔر عظمت عطا رسول کریم صلی اللہ علیہ وسلم نزول قرآن۔ یتھ رٮ۪تس منٛز یہِ قرآن نٲزِل گوٚو، تتھ رٮ۪تس چھِ ونان شہرِ رمضان۔ شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ پتہٕ فرمووُکھ، فمن شهد منكم الشهر فليصمه۔ رمضانُک رٮ۪تھ، یتھ منٛز کوٚر اللہ تعالیٰ ہن قرآن کریم نٲزِل، یُس ہدایت چھُ، واضح بینات تہٕ دلٲیِل تہٕ فرقان حق و باطلس درمیان۔ ییٚمۍ تۄہہِ منٛز یہِ عظمت وول، یہِ قرآن وول رٮ۪تھ لوٚب، تٔمِس کیٛاہ پزِ کرُن؟ کیٛاہ پزِ تٔمِس کرُن؟ فمن شهد منكم الشهر فليصمه۔ یُس تۄہہِ منٛز یہِ رٮ۪تھ لبہِ، سُہ کیٛاہ کرِ؟ کیٛاہ کرِ؟ تۄہہِ چھےٚ نہٕ گٔمٕژ وَن سایڈٕڈ واز بوزنٕچ عادت؟ سُہ چھُنہٕ تۄہہِ یادٕے روزان پتہٕ۔ ونان چھِو، ہاے، آز اوس خطیٖب آمُت۔ ہے، أسۍ کیٛاہ وَنو، تٔمۍ کیٛاہ ووٚن؟ مگر پتہٕ ییٚمہِ ساتہٕ پرٛژھان، سُہ چھُنہٕ آسان یادٕے۔ بہٕ چھُس تَوَے تۄہہِ سۭتۍ سۭتۍ کوسچن کران، سوال کران، تاکہِ تُہۍ سمجھِو۔ فمن شهد منكم الشهر فليصمه، کیٛاہ مطلب؟ ییٚمۍ یہِ رٮ۪تھ لوٚب، تٔمِس کیٛاہ چھُ کرُن؟ تٔمِس کیٛاہ چھُ کرُن؟ تٔمِس چھُ روزدار روزُن۔ فلیصم، گوٚو رٮ۪تس، رمضان کِس رٮ۪تس گٔے عظمت، تِکیٛازِ اتھ منٛز وول اللہ تعالیٰ ہن قرآنِ کریٖم۔ یتھ رٲژ منٛز نزولِ قرآن سپدیو، اللہ تعالیٰ ہن کٔر تمہِ کِس فضیلتس منٛز مکمل سورت عطا، سورۃ القدر۔ انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر، لیلۃ القدر خیر من الف شہر۔ اکھ علمی نقطہٕ ونہٕ مےٚ بہٕ تۄہہِ۔ قرآنن چھِ نزولِ قرآنس خٲطرٕ مختلف اسالیب ذکر کٔرمٕتۍ۔ ییٚتٮ۪تھ فرمان انا انزلناہ، اَسہِ کوٚر نٲزِل، مگر لفظ کوٚرُکھ استعمال انزال۔ رمضان کِس پس منظرس منٛز، شہر رمضان الذی انزل فیہ القرآن۔ مگر ہوٚتٮ۪تھ ییٚتٮ۪تھ امہِ قرآن کہِ حفاظتُک ذکر کوٚرُکھ، تتٮ۪تھ فرمووُکھ، انا نحن نزلنا الذکر و انا لہ لحافظون۔ بے شک اسی چھُ یہِ ذکر یعنی قرآن نٲزِل کوٚرمُت اور أسی چھِ امِچ حفاظت کرن وٲلۍ۔ انعام دِمو تٔمِس لڑکس، عام انسانس، عٲلمس نہٕ کینٛہہ، یُس ونہِ، یُس سورۃ القدرس منٛز اللہ تعالیٰ ہن انا انزلناہ فرمو، یُس اللہ تعالیٰ ہن سورہ بقرس منٛز شہر رمضان الذی انزل یہِ ذکر کوٚر، مگر بیٚیہِ جایہِ چھُ انا نحن نزلنا۔ اتھ نزلناہس تہٕ انزلناہس منٛز کیٛاہ فرق چھِ؟ اَمیُک مطلب تہِ چھُ اَسہِ وول قرآن، کوٚر نٲزِل۔ ییٚمیُک مطلب تہِ چھُ اَسہِ کوٚر قرآن نٲزِل۔ کیٛاہ فرق چھِ؟ یہِ چھُ عوامس سوال۔ کیٛاہ فرق چھِ؟ بہٕ تھاوٕ چندٕ منٛز کٔڑِتھ انعام۔ کیٛازِ؟ وۄنۍ گوٚژھ آسُن اَتہِ۔ نہ، نہ، چھُ۔ مےٚ تھوٚو انعام کٔڑِتھ۔ نزلنا تہٕ انزلنا، اتھ کیٛاہ فرق؟ تَلہٕ سا تھوٚد وۄتھ یوکُن، یوکُن، یوکُن نیر۔ ژٕ چھُکھ یتھ لایٹہِ، مےٚ چھُکھ نہٕ یِوان اَتھی۔ پکھ ژٕ برونٛہہ کُن۔ پانٛژھ ہیٚتِن وٕچھُتھ ووٚتھ یکدم۔ توٚتام ٲس نہٕ حرکتٕے کران۔ وَل سا۔ سورۃ القدرس منٛز چھِ انا انزلنا، امیُک مطلب چھُ یُس زن شبِ قدرس منٛز أکِس پٔہرس منٛز کینٛہہ سیکنڈن منٛز قرآن نٲزِل گوٚو لوحِ محفوظ پٮ۪ٹھ آسمانِ اولیٰ ہس تام۔ نزل گوٚو یُس پتہٕ 23 ؤرین پٮ۪ٹھ تتہِ پٮ۪ٹھ نبی صلی اللہ علیہ وسلمس آیت پہ آیت، سورہ بہ سورہ نٲزِل گوٚو۔ ژےٚ کیٛاہ چھُے ناو؟ فہیٖم حظ۔ ییٚتہِ کُے چھُکھ؟ یہِ چھا طالب علم کِنہٕ یہِ چھُ عام؟ بہٕ دِمے ژےٚ پانٛژِ ہتہِ، مگر مےٚ کیٛاہ پرٛژھان سوال؟ پَکھ ژٕ برونٛٹھ کُن۔ ژٕ گژھکھ عٲلمَن سۭتۍ بِہُن۔ اَتھ جوابَس منٛز چھےٚ رَژھ کھنٛڈ بیٚیہِ مزیٖد وضاحتٕچ ضروٗرت۔ ییٚمۍ دیُت صحیح جواب، اَتھ چھِ مزیٖد وضاحتٕچ ضروٗرت۔ کیٛاہ مطلب انزلنا تہٕ نزلنا؟ یُس ییٚمۍ ووٚن نا ییٚتہِ، تۄہہِ کیٛاہ توٚر فِکرِ؟ اَمیُک مطلب کیٛاہ گوٚو؟ انزلنا گوٚو یہِ آو اَکے ساتہٕ والنہٕ لوحِ محفوظ پٮ۪ٹھ۔ نزلنا گوٚو پَتہٕ آو وارٕ وارٕ ریلیٖز کرنہٕ۔ وارٕ وارٕ۔ کَتہِ چھُکھ پَران؟ بہٕ حظ پَران درسگاہَس منٛز تہِ، بیٚیہِ پَران المدینہ، ڈاکٹر ظہور احمد المدینہ حفظہ اللہ۔ ماشاء اللہ۔ ویسے گوٚژھ نہٕ ییٚمِس خٲطرٕ انعام آسُن کینٛہہ۔ یہِ چھُ عوامس خٲطرٕ، مگر کیٛاہ، مےٚ وَنیٛاو گۄڈَے، یِم گژھن عوام آسٕنۍ۔ مگر چوٗنٛکہِ ییٚمۍ دیُت جواب، الحمدللہ، جزاک اللہ خیر۔ ژٕ کیٛاہ تھَکھ؟ وۄنۍ وَنہٕ بہٕ اَتٮ۪تھ تۄہہِ اَصلی نۄقطٕچ کَتھ، سۄ چھِ یہِ کہِ یہِ عربی زبان کۭژاہ بَنٲو اللہ تعالیٰ ہَن مٔدٕر، یہِ کۭژاہ ٹٲٹھ بَنٲو اللہ تعالیٰ ہَن یہِ زبان۔ اَتھ چھُ اَکہِ زیرِ، اَکہِ زبرِ، اَکہِ تشدیٖد سۭتۍ معنی بدلان۔ أسۍ چھِ وَنان عربی پٲٹھۍ قطع، فہیٖم، قطع، کوٚت گوٚو فہیٖم؟ قطع۔ اَمیُک مطلب کیٛاہ گوٚو؟ قطع، ژَٹُن۔ اگر وۄنۍ اَتھ تشدیٖد لاگو پٮ۪ٹھ، قطع۔ اَمہِ سۭتۍ چھِ اَتھ منٛز، مطلب، شدت گژھان پَتہٕ۔ یا مطلب، فار ایگزامپل، اگر قطع، مطلب، لۄکٹِس پٔہرَس منٛز ژَٹو، پَتہٕ یہِ، اگر قطع، سُہ، کیٛاہ چھِ اَتھ وَنان؟ قطع بَناوو، اَمہِ سۭتۍ چھِ اَتھ، اَکھ چھُ وقت اَتھ منٛز بَڑان، بیٚیہِ چھِ اَتھ منٛز شِدت گژھان۔ نہ، نہ، نہ۔ مےٚ چھِ پَتہ، ژےٚ چھے پَتہ، مگر ژےٚ چھُے تَگان وَنُن۔ قطع گوٚو ژَٹُن، مگر قطع ییٚمہِ ساتہٕ تشدیٖد لَگاوَس، گوٚو ٹُکرٕ ٹُکرٕ، پیٖتۍ پیٖتۍ کَرٕنۍ تَتھ، زَرٕ زَرٕ کَرٕنۍ تَتھ۔ بوٗزوٕ؟ قطع گوٚو ژَٹُن۔ قطع ییٚمہِ ساتہٕ یہِ، تیٚلہِ گوٚو پیٖتۍ پیٖتۍ، زَرٕ زَرٕ، حِصہٕ حِصہٕ، ٹُکرٕ ٹُکرٕ کَرٕنۍ تَتھ۔ بوٗزوٕ تۄہہِ؟ پیٖتۍ پیٖتۍ ژَٹُن سُہ۔ یِتھَے کٔنۍ گوٚو قتل۔ قتل کیٛاہ گوٚو؟ قتل کَرُن۔ مگر ییٚمہِ ساتہٕ وَنو أسۍ قتل، ییٚمہِ ساتہٕ اَتھ تشدیٖد ترٛاوو، تَمیُک مطلب گوٚو أمۍ مور یہِ، مگر ٹُکرٕ ٹُکرٕ کٔرِتھ۔ سٲرسٕے قتلَس منٛز اوس یہِ تہِ، زہر دیُتنَس، گوٗلۍ لگٲونَس یا کانٛہہ چیٖز۔ مگر ییٚمہِ ساتہٕ أسۍ وَنو قتل، تَمیُک مطلب گوٚو پیٖتۍ پیٖتۍ کٔرنَس۔ آوٕ تۄہہِ سمجھ؟ یِہوٚے فرق چھِ انزلنا تہٕ نزلنا حظ۔ ییٚتٮ۪تھ قرآنِ کریٖمن انزلنا ووٚن، دوٚپُن، اَسہِ وول یہِ قرآن اِکوَٹَے۔ یہِ قرآن کوٚر نٲزِل اِکوَٹَے اللہ سبحانہ و تعالیٰ ہن نبی اکرم صلی اللہ علیہ وسلم نِس ذاتِ اقدسس۔ مگر ییٚمہِ ساتہٕ أسۍ یِپٲرۍ سیرت مبارکس پٮ۪ٹھ نظر ترٛاوان، اَسہِ چھُ یِوان بوزنہٕ کہِ قرآنُک نزوٗل سپدیو 23 ؤرین، یعنی 22 ؤری 5 رٮ۪تھ۔ تقریباً مٲنۍتو 23 ؤرین سپدیو قرآنِ کریٖم نٲزِل۔ گۄڈٕنِکۍ دۄہ ییٚمہِ ساتہٕ جبریٖل آو غارِ حِرس منٛز، پانٛژھ آیتہِ کریٖمہ ہٮ۪تھ۔ سورہ علق، اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم یعلم۔ پانٛژھ آیتہٕ۔ گوٚو، یہِ چھُ قرآنُک اکھ ٹُکرٕ اکھ۔ تیٚلہِ کیٛاہ چھِ مطلب؟ اَمہِ دۄہ آو یُتُے پیوٗنٛت ہٮ۪تھ، مگر ہُپٲرۍ چھُ وَنان اللہ تعالیٰ اَسہِ کوٚر اِکوَٹَے نٲزِل۔ گوٚو، اَتھ چھُ وۄنۍ گژھُن اَسہِ اَصٕل مسلس کُن سمجھنہٕ خٲطرٕ۔ ییٚتٮ۪تھ نزلنا چھُ، تَمیُک مطلب گوٚو 23 ؤرین منٛز حسبِ ضروٗرت پیٖتہِ پیٖتہِ آو قرآن نٲزِل کرنہٕ۔ کُنہِ ساتہٕ آیہِ اکھ سوٗرت، کُنہِ ساتہٕ آیہِ أڑ سوٗرت، کُنہِ ساتہٕ آیہِ اکھ آیت، کُنہِ ساتہٕ آیہِ أڑ آیت، پیٖتہِ پیٖتہِ آو حسبِ ضروٗرت 23 ؤرین قرآن نٲزِل کرنہٕ۔ ییٚتٮ۪تھ تَمہِ نزوٗلُک ذِکر چھُ، تَتہِ آو یا تنزیٖل یا نزل لفظ استعمال کرنہٕ۔ مگر ییٚتہِ اِکوَٹَے نٲزِل کرنُک ذِکر چھُ، تَمہِ خٲطرٕ آو کرنہٕ انزلنا یا انزالُک ذِکر۔ کیٛاہ رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ چھا قرآنِ کریٖمُک نزوٗل دۄیہِ پھِرِ سپُدمُت؟ دۄیہِ پھِرِ؟ نہ۔ یُس یہِ نزوٗل چھُ، اَتھ چھِ مرحل۔ گۄڈٕنِکۍ پھِرِ ووٚتھ نزوٗل اللہ سبحانہ تعالیٰ سٕنٛدِ طرفہٕ لوح محفوٗظس منٛز۔ شبِ قدرس منٛز یُس نزوٗلِ قرآن سپدیو، سُہ گوٚو لوح محفوٗظ پٮ۪ٹھ سماے دُنیاہس تام، سورُے آو والنہٕ۔ اور یُس فاینل نزوٗل اوس رسول اکرم صلی اللہ علیہ وسلم نِس ذاتِ اقدس پٮ۪ٹھ پیٖتہِ پیٖتہِ نزلنا، سُہ سپدیو پتہٕ آسمانِ دُنیا پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلم نِس ذاتِ اقدس پٮ۪ٹھ 23 ؤرین حسبِ ضروٗرت۔ ابتدا گوٚو اقرأ باسم ربک الذی خلق، انتہا سپدے واتقوا یوما ترجعون فیہ الی اللہ۔ رسول اللہ صلی اللہ علیہ وسلم آے نبی بناونہٕ اقرأ باسم ربک الذی خلق سۭتۍ، اور رسول آے بناونہٕ یا ایھا المدثر قم فانذر وربک فکبر۔ اور تمہِ پتہٕ چھِ مکی سوٗرتہٕ، مدنی سوٗرتہٕ وغیرہ وغیرہ۔ اور تمہِ پتہٕ چھِ قرآن 30 پارٕ، 114 سوٗرٕ۔ اور یہِ سپدیو نٲزِل ماہِ مُبارکس منٛز۔ اور ماہِ مُبارکس منٛز چھِ ضروٗرت کہِ تُہُنٛد تہٕ سون تعلق، سُہ گوٚژھ یتھ قرآنِ کریٖمس سۭتۍ باقیو رٮ۪تو کھۄتہٕ ڈبل گژھُن۔ تِکیازِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ حضرت جبریل علیہ الصلوۃ والسلامس سۭتۍ ماہِ مُبارکس منٛز قرآنِ کریٖم دۄیہِ پھِرِ مُذاکرٕ کران۔ ییٚلہِ أسۍ صحابہٕ چھِکھ وٕچھان، اَسہِ چھِ یِوان تِم صحابہٕ صٲب، یِمو فرموو رسول اکرم صلی اللہ علیہ وسلم پرٛژھُکھ سوال، أسۍ کٔژَن حظ دۄہَن منٛز کَرو ختم؟ مُختٔلِف آے تَتھ وَننہٕ، مگر کینٛژھا ووٚن حظ، أسۍ ہٮ۪کو اَمہِ کھۄتہٕ، أسۍ حظ ہٮ۪کو 10 دۄہَن، أسۍ حظ ہٮ۪کو ہفتَس، أسۍ حظ ہٮ۪کو ترٛٮ۪نٕے دۄہَن منٛز۔ مگر مقصد چھُنہٕ دۄہَس یا کُنہِ وقتَس منٛز زیادٕ کھۄتہٕ زیادٕ تِلاوت کَرُن، یہِ چھُنہٕ مقصد۔ مقصد چھُ قرآنٕچ صحیح تِلاوت، فہم تہٕ تدبر سۭتۍ کَرٕنۍ۔ اور اَتھ منٛز چھُ اَسہِ پَنُن زیادٕ کھۄتہٕ زیادٕ وقت صرف کَرُن۔ اور اَسہِ چھُ حُکُم، أسۍ گژھو پرٛزناوٕنۍ اَمہِ قرآنِ کریٖمٕچ تعلیٖم، اَمیُک درس، اَمیُک سبق، اَمِکۍ احکامات، اَمِچ تعلیٖم کیٛاہ چھِ اَسہِ خٲطرٕ۔ اَکہِ طرفہٕ چھِ صحابہٕ صٲب، تِم ٲسۍ پننٮ۪ن بچن، اَکہِ طرفہٕ چھِ صحابہٕ صٲب، تِم ٲسۍ رسول اکرم صلی اللہ علیہ وسلم نِش 10 10 آیتِ کریٖمن ہٕنٛز تعلیٖم رٹان۔ کٔژن؟ کٔژن آیتن ہٕنٛز؟ 10 10 آیتِ مبارکن ہٕنٛز تعلیٖم۔ اور پتہٕ ٲسۍ برونٛٹھ پکان۔ صحابہٕ صٲب ٲسۍ پننٮ۪ن بچن گۄڈٕ ایٖمان ہیٚچھناوان، پتہٕ ہیٚچھناوان قرآن۔ مگر اتھ پٮ۪ٹھ ٲس اہمیت، اتھ ٲس یِوان اسٲسی حیثیت دِنہٕ۔ کیٛاہ آز چھا أسۍ پننٮ۪ن بچن ایٖمان تہٕ قرآن، یِم دۄشوے چیٖز ہیٚچھناوان؟ اگر أسۍ آسان تہِ کران، اَسہِ میلہِ ہے نہٕ یہِ جواب کینٛہہ کہِ اَسہِ منٛز اکثریت، بہٕ گوس کینٛہہ کال برونٛٹھ أکِس حلقس تربیت کرنہِ، پتہٕ پرُژھ مےٚ تتہِ أکِس أکِس، پٔر ڈے کوٗتاہ چھِو تُہۍ قرآن پران؟ اور میرے افسوس کی انتہا اس وقت نہ رہی۔ ییٚلہِ تتہِ دۄیو صفو علاوٕ اوس نہٕ کٕہٕنۍ تہِ تتھ مجلس منٛز پرن وول، پٔر ڈے، پٔر ڈے صرف زٕ صفہٕ تلاوت۔ پتہٕ ییٚمہِ ساتہٕ مےٚ تِمن پرُژھ، تۄہہِ کۄس کِتاب چھِ زیرِ مطالعہ؟ تقریباً ٲسۍ اکثر تِم ٲسۍ نہٕ پرٲنی۔ اور مےٚ ہیوٚتُن یہِ تلخ تجربہٕ گژھُن کہِ یِم توحید و سنتٕکۍ فرزندان چھِ، یِمن منٛز چھُ ذوقِ مطالعہ کم، یِمن چھُ فہمِ قرآنُک جذبہٕ کم، یِمن چھُ فہمِ حدیثُک جذبہٕ کم، یِمن چھُ سیرت پرنُک شوق کم، یِمن چھُ پننٮ۪ن اسلافن ہٕنٛز سیرت زانُن کم جذبہٕ تمیُک۔ اور امہِ کِنۍ چھُس بہٕ یتھ حلقہٕ ذِمہٕ دارن بیٚیہِ تہِ مزید مبارک باد پیش کران کہِ یہِ احسن البیانٕکۍ ٲخری زٕ پارٕ، امیُک یُس کمپٹیشن یِمو کوٚر، کم سے کم، کم سے کم ہتو نفرو تہِ آسہِ پوٚرمُت۔ 375، الحمدللہ۔ اور بہٕ وَنہٕ ییٚتٮ۪تھ، 10 رٔٹۍ انعام، مگر یِم 10 چھِنہٕ کامیاب۔ کامیاب چھِ یِم 375، یِم چھِ سٲری کامیاب، تِکیٛازِ یِم لٔگۍ قرآنَس کُن، یِم لٔگۍ قرآن کِس تلاوتَس کُن، یِم لٔگۍ قرآن کِس فہمَس کُن۔ اور یِتھ کٔنۍ محترم ٲسۍ مبشر صٲب بیان کران کہِ مدیٖنُک سُہ اکھ نفرا اوس یِوان جمعہ پرنہِ مدیٖنہ محض امہِ موٗجوٗب، سُہ اوس تتہِ ماسہِ ہِنٛدِ یا پۄپھِ ہِنٛدِ گژھان، پتہٕ ٲس تٔمِس پھِرِنۍ آسان تتہِ۔ اگر مقابلے قرآن یا انعام کہِ جذبہٕ سۭتی سانیو 200-400 بچو، 200-400 بچو یِم زٕ پارٕ پٔرۍ، یہِ چھِ اَسہِ خٲطرٕ ساروی کھۄتہٕ بٔڑ مکسب، یہِ چھِ اَسہِ ساروی کھۄتہٕ بٔڑ کمٲے۔ اور پتہٕ پرن نہٕ یِم دوٗنَے، یہِ حظ یِم زٕے پارٕ کینٛہہ، یِم لگن باقین پارن کُن تہِ، یِم لگن باقین پارن کُن تہِ، یِم لگن باقین جُزن کُن تہِ۔ اور یہِ شوق بڑِ مستقبلس منٛز یِمن۔ اور ییٚمہِ ساتہٕ 200-400 بچو یا بچیو پارٹسپیٹ کوٚر، امیُک مطلب گٔے 200-400 گرٕ گٔے اتھ منٛز انوالو۔ مول گوٚو امہِ رنگۍ، تٔمۍ أنۍ کِتاب۔ موج گٔے امہِ رنگۍ، تٔمۍ ؤنۍ بچی یا بچس، پر، ژٕ کر تیٲری امہِ ایگزامٕچ، اور مےٚ تہِ بوزناو کینٛژھا۔ بایو تہِ کوٚر اتھ منٛز شرکت، ہمشیرو تہِ کٔر شرکت۔ یہِ روٗد نہٕ پتہٕ 200-400 تام۔ یہِ چھِ بٔڑ کٲم۔ اور أسۍ گژھو تمہِ دۄہ کامیاب، ییٚمہِ دۄہ یہِ جوان، ییٚمہِ دۄہ یہِ بچی أسۍ سوشل میڈیا کہِ فتنہٕ منٛز نٮ۪بر کڑہون اور أمۍ سٕنٛز مبارک چشمہٕ گژھن قرآنِ کریٖمٕکۍ معطر صفحات وٕچھِنۍ، اَمیُک مبارک کلمات۔ مےٚ پیوٚو اَتہِ عجیٖب واقعہ یاد، ییٚلہِ بہٕ سعودی عرب منٛز اوسُس اور تَمہِ پتہٕ اوس اَتہِ رسالۃ الجامعہ یِوان، اکھ اخبار اکھ، جامعۃ الامام، جامعۃ الملک سعود یونیورسٹی ہُنٛد میگزین۔ بہٕ چھُس پننہِ لایبریری منٛز یِہوٚے پیپر پران۔ اتھ منٛز چھُ أکِس طالب علم سُنٛد انٹرویو۔ أمِس طالب علمس ناو ہیثم اور یہِ چھُ قطرُک۔ یہِ چھُ 14 وُہُر، 14 وُہُر، کٔژ وُہُر چھُ؟ وارٕ بوٗزِو۔ یہِ چھُ 14 وُہُر اور یہِ چھُ MBBS second year student. MBBS second year student. 14 وُہُر ہیٚکیٛاہ MBBSس وٲتِتھ؟ ہیٚکیٛاہ وٲتِتھ؟ مگر یہِ ہیثم اوس کنگ سعود یونیورسٹی کِس میڈیکل کالجس منٛز MBBS second ییرُک سٹوڈنٹ، توے اوسُکھ أمِس میگزینس منٛز انٹرویو کوٚرمُت۔ اور مےٚ پوٚر یہِ تفصیٖل سۭتۍ، چوٗنٛکہِ اَتھ چھِ اہمیت۔ بہٕ وَنہٕ تۄہہِ أمۍ کیٛاہ ووٚن۔ ییٚلہِ أمِس ووٚنُکھ، گۄڈٕنِچ کَتھ ؤنِکھ أمِس، دوٚپٮ۪س، گوٚبریا، 10 ؤرین منٛز MBBS second year. دوٚپنکھ، بہٕ ہسا اوسُس 2.5 وُہُر، ییٚلہِ میانہِ ماجہِ لوگ مےٚ وَنُن، اللہ، اللہ، اللہ۔ ییٚلہِ مےٚ ماجہِ لوگ وَنُن، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ اور أمۍ ماجہِ ہسا لوگُس بہٕ صُبحٲے شامَس، یہِ نسا ٲس نہٕ مےٚ دٔچھِنۍ کھووٕرۍ کَتھٕ کران، یہِ ٲس مےٚ قرآنٕچ آیت وَنان، یا ٲس نبی کریم صلی اللہ علیہ وسلمٕنۍ حدیث بیان کران۔ دوٚپُن، ییٚمہِ ساتہٕ بہٕ 4 وُہُر بنیوس، اَمہِ ساتہٕ اوس مےٚ قرآن سورُے حفظ۔ 4 سال۔ سون بچہٕ چھُ آسان 4 ؤرین تام کیٛاہ؟ تُہۍ ؤنِو، اَتھ کیٛاہ وَنان؟ کھیٚنی صاف کران۔ چھُنہ آسان نَسٕے صاف کران۔ 4 ؤرین منٛز گوٚو سُہ حافظ قرآن۔ اور دوٚپُن، أمۍ ماجہِ لوگ یہِ سۭتی، دوٚپنَس، گوٚبریا، ژےٚ کوٚرُتھ یہِ سورُے، یہِ حظ یہِ قرآن یاد، مگر وۄنۍ کر ژٕ موطا امام مالک تہِ یاد۔ 6 ؤرین تام ٲس أمۍ نِمٕژ موطا امام مالک تہٕ مسائل امام احمد یاد کٔرِتھ۔ مگر یُس أمۍ سٕنٛزِ زندگی منٛز اکھ أمۍ سٕنٛز عبقری آسنٕچ نشاندہی ٲس کران، ییٚمہِ ساتہٕ یہِ 2.5 وُہُر اوس، یہِ اوس بٮ۪مار گوٚمُت۔ أمۍ سٕنٛز ماجہِ اوس ڈاکٹر اوٚنمُت۔ ڈاکٹر یُتھُے، یہِ اوس نہٕ وۄنۍ تیٖژ کَتھ وَتھ کران کینٛہہ، مگر أمۍ ہوو پانے ڈاکٹرس اِشارو سۭتۍ، یعنی مےٚ کپٲرۍ کپٲرۍ چھِ پین کران یٔڈ، کتہِ کتہِ۔ أمۍ پھِرنوو پنُن اَتھٕ پرٛٮ۪تھ تتھ جایہِ ییٚتہِ أمِس دگ ٲس محسوٗس گژھان۔ أمۍ ڈاکٹرن اوس اَمے ساتہٕ أمِس ووٚنمُت، "یہ بچہ ڈاکٹر بنے گا"، کیازِ أمِس چھُ وٕنکیٚن پٮ۪ٹھ پننہِ دٲدیُک ڈایگنوز۔ لہذا تھٲیزِ أمۍ سُنٛد خیال۔ مگر أمۍ سٕنٛز موج وۄنۍ دوٚپُن، "نہ حظ، بہٕ بناونہٕ یہِ قرآنُک حافظ، بہٕ بناونہٕ یہِ حدیثُک حافظ۔" اور أمۍ لوگ أمِس 4 ؤری، یُتھُے أمۍ سٕنٛز عمرِ ہِنٛد گٔے، یہِ آو سکوٗلَس منٛز ایڈمِٹ کرنہٕ۔ پتہٕ آے اُستاد أمِس خٲطرٕ متعین کرنہٕ۔ کلاس لوٚگ، مگر ییٚمہِ آیہِ یہِ اُستادَن سۭتۍ انٹریکٹ اوس کران، یہِ پتہٕ گژھِ سکوٗل مجبوٗر أمِس ؤریَس منٛز زٕ زٕ کلاس، 6-6 رٮ۪تۍ ٲسۍ کران أمِس ایگزام اور بیٚیِس کلاسَس منٛز پروموٹ کران، أمِس آو خصوٗصی ٹیٖچرَن ہُنٛد انتظام کرنہٕ۔ یوٚتَتھ تامَتھ سُہ وقت ووت، ییٚلہِ أمِس MBBSٕچ ضروٗرت پیٚیہِ، چوٗنٛکہِ أمۍ سٕنٛز شہرت گٔے پوٗرٕ دُنیاہَس۔ آکسفورڈ یونیورسٹی تہِ کٔر آفر، کیمبرجن تہِ کٔر حظ آفر، امریکی یونیورسٹیو تہِ کٔر آفر، اور کنگ سعود یونیورسٹی تہِ کٔر آفر، یہِ بچہِ گژھِ اَسہِ نِش پرُن۔ أمِس بچس آو وننہٕ، "ژٕ کوٚت گژھکھ؟" دوٚپُن، "بہٕ گژھٕ ریاض۔" أمِس پرٛژھُکھ، "ژےٚ ٲسٕے کیمبرج، ژےٚ ٲسٕے آکسفورڈ، ژےٚ ٲسٕے کیٛاہ تامَتھ؟" یُس جواب تٔمۍ دیُت، مےٚ چھُ سُہ جواب پننٮ۪ن جوانن ونُن اور أزکِس نسلس تہٕ سانٮ۪ن ماجٮ۪ن بیٚین کورٮ۪ن۔ أمۍ دیُت جواب، دوٚپنس، چوٗنٛکہِ ینہٕ پٮ۪ٹھ مےٚ ماجہِ تربیت کٔر، تٔمۍ کٔر مےٚ عادت یِمن چشمن قرآنِ کریٖم کہِ دیٖدارُک سرمہٕ لاگُن۔ وارٕ بوٗزِو، مےٚ کٔر ماجہِ گۄڈٕنِکہِ پٮ۪ٹھ قرآنِ کریٖم کٮ۪ن مُقدس صفحاتن ہُنٛد دیٖدار کرُن اور تمیُک سرمہٕ پننٮ۪ن چشمن لاگُن۔ مےٚ سا ٲس بچپن پٮ۪ٹھ عادت، پننیو یِمو چشمو سۭتۍ وٕچھکھ بہٕ قرآنٕکۍ مُقدس لمحات۔ مگر ییٚلہِ مےٚ برطانیہ تہٕ امریکہٕچ آفر آے، مےٚ سوٗنٛچ، یِم چشمہٕ آسہٕ آز تام پاک وٕچھان، وۄنۍ گژھن نہٕ یِم ناپاک تہٕ حرام چیٖز وٕچھِنۍ۔ چوٗنٛکہِ تَتیُک ماحول، تَتِچ بے پردگی، تَتیُک یہِ آوارٕ سسٹم، مےٚ حظ دوٚپ، اگر بہٕ تور گژھٕ، میٛانہِ چشمہٕ گژھن ناپاک۔ ریاضس منٛز چھُ پردٕ، مےٚ روزِ ہا پردٕکۍ تقاضہٕ سٲری کمپلیٖٹ۔ مےٚ حظ دِژ پریفرنس کتھ؟ اتھ یونیورسٹی۔ امہِ واقعہ سۭتۍ چھُ اَسہِ فِکرِ تران، نمبر اکھ موج کِژھ گژھِ آسٕنۍ۔ یہِ کمہِ دۄہ پٮ۪ٹھ گژھِ بچن لاگٕنۍ قرآنس کُن، نبی کریم صلی اللہ علیہ وسلم سنتس کُن؟ نمبر زٕ، بچن کیُتھ گژھِ پنُن رجحان آسُن، تِم کوٗتاہ گژھِ پننٮ۪ن چشمن بچاوٕنۍ۔ آز چھُ رمضان، تۄہہِ اوسوٕ وٕنۍ فرمان محترم مبشر صٲب کہِ روزدار روزُن گوٚو نہٕ فاقے کھٮ۪ن چٮ۪ن ترٛاوُن کینٛہہ۔ روزدار روزُن گوٚو چشمہٕ تہِ گژھن روزدار روزٕنۍ۔ مےٚ ؤنۍ تو، اَسہِ منٛز کٔمۍ سٕنٛز چشمہٕ چھِ روزدار روزان؟ ییٚمہِ ساتہٕ أسۍ سوشل میٖڈیا چھِ وٕچھان، ییٚمہِ ساتہٕ أسۍ گٔلٮ۪ن کوچن منٛز چھِ، سانہِ چشمہٕ چھِ آوارٕ روزان۔ پتہٕ کتہِ گٔے أچھن ہٕنٛز روزٕ؟ سٲنۍ کن کیٛاہ کیٛاہ چھِ بوزان؟ امہِ خٲطرٕ چھِ اَسہِ تیٲری کَرٕنۍ، امہِ خٲطرٕ چھِ اَسہِ تربیت کَرٕنۍ۔ لہذا امہِ خٲطرٕ تہِ چھُ اَسہِ ضروٗری نزوٗلِ قرآن کِس یتھ رٮ۪تس منٛز پنٕنۍ وابستگی قرآنس سۭتۍ کَرٕنۍ۔ اور یِم سٲنۍ بُزرگ، یِمن وۄتھِ نہٕ یہِ عذر نکھٕ کینٛہہ، یِم دپن، سٲنۍ ایج حض گٔے، وۄنۍ کتہِ پرو أسۍ قرآن، وۄنۍ کتہِ ہیٚچھو أسۍ قرآن؟ وٕنکیٚنس چھِ مُختٔلِف وسائل، یِم ہٮ۪کن بوٗزِتھ۔ ابن باز اوس اعمیٰ، سُہ کِتھ کٔنۍ اوس قرآن پران؟ اکھ اوس تٔمۍ تمہِ برونٛہہ نیومُت حفظ کٔرِتھ۔ یِم کِتاب نہٕ آسہِ پران، تٔمۍ ٲسۍ نفر تھوٚمُت سۭتۍ، گوٚبریا، مےٚ بوزناو پٔرِتھ یہِ کِتاب۔ یِم بُزرگ ہٮ۪کن پننٮ۪ن اولادن ؤنِتھ، پننٮ۪ن بچن ؤنِتھ، تَلہٕ سا مےٚ بوزناو سورہ بقرہ، تَلہٕ سا مےٚ بوزناو سورہ آل عمران، تَلہٕ سا مےٚ بوزناو سورہ رحمان، تَلہٕ سا مےٚ بوزناو سورہ یاسین۔ غرض، یوٗتاہ أسۍ قرآنِ کریٖمس سۭتۍ پنٕنۍ وابستگی مضبوٗط کرو، امیُک معرفت، امیُک علم أسۍ حٲصِل کرو، تیوٗتاہ گژھو أسۍ کامیاب۔ اور یۄس یہِ دُنیاہَس منٛز تُہۍ وٕنکیٚنَس 1.5 ارب مُسلمانن ہٕنٛز وٲرٲنی چھِو وٕچھان، ذلت تہٕ پسمٲیی چھِو وٕچھان، اَتھ چھُ اَکوے راز کہِ أسۍ چھِنہٕ تِم یِم قرآنَس ضروٗرت چھِ۔ اَسہِ چھُنہٕ سُہ رِشتہٕ قرآنَس سۭتۍ یُس آسُن گوٚژھ، تِکیٛازِ سٲنۍ پیغمبرن فرموو، "إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين۔" اللہ تعالیٰ چھُ اَمہِ قرآن کہِ بدولت کۭتہن قومن عروج بخشان، مگر کۭتہن قومن چھُ اللہ تعالیٰ ذلیل کران، کیٛازِ تِم چھِنہٕ قرآنس کُن۔ بہٕ اوسُس ونان کہِ جبریٖل امیٖن، تٔمِس میوٗل تھزر قرآن سۭتۍ، محمد عربی صلی اللہ علیہ وسلم امام الانبیاء قرآن سۭتۍ، رمضان کِس رٮ۪تس میج فضیلت نزول قرآن سۭتۍ، لیلۃ القدرس میج فضیلت نزول قرآن سۭتۍ، مکہ مکرمہ آو ام القریٰ قرار دِنہٕ نزول قرآن سۭتۍ۔ اور یتھ امتس آو، مےٚ پٔر ابتداہس منٛز آیت، "كنتم خير أمة أخرجت للناس"، تُہۍ چھِو بہتریٖن اُمت، مگر یہِ بہتریٖن اُمت چھِ قرآن واجیٚنۍ اُمت۔ یہِ اُمت چھِ سنتہٕ واجیٚنۍ اُمت۔ دُعاہَس منٛز ؤنۍ زِ یِمو اَتھ منٛز چھُ خصوٗصی دۄیو ژورو کوٚرمُت پونٛسہٕ اَتھ منٛز، یَتھ پروگرامَس منٛز۔ یُس یہِ قرآن چھُ، یہِ خیر اُمت چھِ، یہِ چھِ تیٚلہِ خیر اُمت ییٚلہِ یہِ قرآنَس سۭتۍ روزِ جُڑِتھ۔ اَتھ میلہِ عزت تیٚلہِ ییٚلہِ یہِ قرآنَس سۭتۍ جُڑِتھ روزِ، ییٚلہِ یہِ قرآنُک فہم کَرِ حٲصِل، ییٚلہِ یہِ قرآن کٮ۪ن اعمالَن پٮ۪ٹھ کَرِ عمل۔ اور ییٚمہِ ساتہٕ أسۍ صحابَن کُن چھِ وٕچھان، یِم پٔر ڈے 10 10 آیتہٕ ٲسۍ ہیٚچھان، تِموٕے منٛز حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ووت اَکہِ دۄہَن اَتھ حدس تام، فرمووُن، رۄب سُنٛد چھُم قسم، قرآنِ کریٖم کِس پرٛٮ۪تھ آیتِ کریٖمُک چھُم علم، یہِ کر سپدے نٲزِل، کتہِ سپدے نٲزِل، کیٛازِ سپدے نٲزِل۔ مگر امہِ پتن تہِ چھُ یہِ جذبہٕ، اگر أزکہِ دۄہن لگہِ مےٚ پتہ، دُنیاہس منٛز چھُ کانٛہہ ییٚمِس میانہِ کھۄتہٕ زیادٕ قرآنُک علم چھُ، بہٕ ہسا گژھٕ تٔمِس نِش۔ بہٕ گنٛڈٕ، بہٕ کرٕ تہہ زانو تلمُذ تٔمِس نِش۔ یہِ جذبہٕ گوٚژھ سانٮ۪ن نسلن کُن منتقل گژھُن، یہِ گژھِ سانٮ۪ن خواتیٖنن کُن منتقل گژھُن، یہِ گژھِ سانٮ۪ن بچن کُن منتقل گژھُن کہِ تِم گژھن قرآنُک فہم، قرآنُک علم، قرآنٕچ قرات، قرآنٕچ تلاوت کرٕنۍ۔ ادے ژارِ اللہ تعالیٰ تِمن پننہِ امہِ کِتابہِ خٲطرٕ اور ادے بنایکھ اَمِکۍ وٲرِث۔ یِم اَمِکۍ وٲرِث بنن، تِمے بنن جنتٕکۍ وٲرِث۔ چوٗنٛکہِ وقت چھُ بڑٕ تیز پکان، مےٚ ٲسۍ واریاہ چیٖز، مےٚ ٲس پتہ بہٕ ونہٕ أڑِس گٲنٛٹس منٛز، مگر یی واریاہ کینٛہہ وننہٕ۔ مگر ییٚتہِ گٔے 40 مِنٹ تہِ، مےٚ لٔج نہٕ پَیی یِم 40 مِنٹ کپٲرۍ ژٔلۍ۔ تہٕ بہٕ چھُس یژھان گُزٲرِش تۄہہِ یہِ کرٕنۍ کہِ نمبر 1 کٔرِو رمضانس منٛز یتھ قرآنس سۭتۍ پنٕنۍ وابستگی مضبوٗط۔ ییٚلہِ رمضان نیرِ، امہِ پتہٕ لٲگِو حدیث چہِ کِتاب پرنہِ، امہِ پتہٕ لٲگِو سیرت چہِ کِتاب پرنہِ، اتہِ پتہٕ لٲگِو صحابن ہٕنٛز کِتاب پرنہِ، اتہِ پتہٕ ہیٚچھِو منہج سلف۔ اور یتھ جماعتس، جمعیت اہل حدیث جموں کشمیر، یۄس راتھ دۄہ شہر و گام کٲم چھِ کران، محنت چھِ کران، یِم علماء یِم دۄہس ژورن ژورن جاین لیکچر چھِ دِوان، یِہُنٛد تُلِو فٲیدٕ، یتھ جماعتس سۭتۍ جُڑِو، یۄس جماعت یتھ ریاست گیٖر سطحس پٮ۪ٹھ وٕنکیٚنس بلا خوف تردید، نہ چھُ یہِ نظم کٲنٛسہِ، نہ چھُ ڈسپلن کٲنٛسہِ، نہ چھِ یکجہتی کٲنٛسہِ، نہ چھِ محنت کٲنٛسہِ، نہ چھِ تڑپ کٲنٛسہِ، نہ چھُ نظم کٲنٛسہِ، نہ چھُ یہِ علمی سرمایہِ کٲنٛسہِ، نہ چھِ یِم واعظ کٲنٛسہِ، نہ چھِ یِم مبلغ کٲنٛسہِ، نہ چھِ ییٖتیٛاہ تھدِ پایِکۍ عٲلِم کٲنٛسہِ۔ ییٚلہِ رۄبن یتھ جماعتس پننہِ فضلہٕ تہٕ اسلافن ہٕنٛدِ محنتہٕ سۭتۍ اور سانیو تنظیٖمی کارکُنن ہٕنٛدِ محنتہٕ سۭتۍ ییٚلہِ رۄبن یہِ عظمتُک دستار یتھ جماعتس گوٚنٛڈ، لہذا تۄہہِ تہِ چھِ ضروٗرت دامے درمے قدمے سخنے اور پننہِ ذات سۭتۍ یتھ جماعتس پتہٕ کَنۍ گژھُن کھڑا، یِمن علماہن پتہٕ کَنۍ گژھُن کھڑا، یتھ لول برُن، یتھ مشنس، یتھ تحریٖکس۔ جمعیتس چھِ تعلیٖمی پروگرام، ادٕ چھِ ییٚتہِ مدنی تہٕ سلفی علماء گژھان تیار۔ جمعیتس چھِ رفٲہی خدمات، ادے چھِ ڈایگنوسٹک سینٹر تہٕ ہسپتال یِوان بناونہٕ۔ جمعیتس چھُ نشر و اشاعتُک پروگرام، ادے چھُ اخبار مسلم نیران، ادے چھِ کِتابہٕ احسن البیان ہِش کِتاب یِوان نشر کرنہٕ۔ جمعیتس چھِ مختلف پروگرام تعلیٖمی کِس مٲدانس منٛز، دعوتہٕ کِس مٲدانس منٛز۔ ادے چھِ عظمت قرآن ہِش کانفرنس گژھان، ادے چھِ فضائل صحابہ ہِش کانفرنس۔ اور یتھ آتھوارِ، یۄس گۄڈٕنِچ آتھوار چھِ یِنہٕ واجِنۍ، پرے پورہ، تۄہہِ نزدیٖک، تۄہہِ نزدیٖک فضائل رمضان کانفرنس صُبحٲے 10 بجہِ پٮ۪ٹھ پتہٕ 5 بجن تام۔ وَن سا، کُس کُس یی تۄہہِ منٛز اَتھ منٛز؟ تَلہٕ حظ، اَتھٕ تُلِو تھوٚد۔ یۄس یہِ فضائل قرآن کانفرنس پرے پورہ جامع اہل حدیثس منٛز، تۄہہِ منٛز کُس کُس چھُ نیت کران، أسۍ گژھو اَتھ کانفرنس منٛز اہل علمن ہٕنٛدۍ واز بوزنہِ؟ اَتھٕ تھوٚد تُلِتھ دیٖتو مےٚ جواب۔ مگر تۄہہِ نہ چھُنہٕ ارادے۔ ہے، یہِ چھِ عجیٖب کتھ، قیوم صٲب۔ کِنہٕ یِمن چھَنہٕ پَیی تہِ؟ یِمن چھَنہٕ پَیی تہِ، ہا؟ انشاءاللہ بوٗزِو تُہۍ میٖڈیاہَس منٛز۔ تہٕ بہرحال اوٚتَتھ وٲتِو اور جماعت کٮ۪ن یِمن پروگرامن منٛز ترٛٲیِو حصہٕ، پنٕنۍ شرکت کٔرِو، یہِ جماعت کٔرِو مضبوٗط۔ اور أسۍ چھِ اللہ تعالیٰ ہَس دُعا کران، رۄبا، یِمو یہِ مسابقہٕ قرآن مکمل کرنس منٛز کُنہِ تہِ قٕسمُک تعاوُن دیُت، کٲنٛسہِ دیُت نقد، کٲنٛسہِ کٔر رضاکارانہ خدمات، کٲنٛسہِ کوٚر اَمہِ خٲطرٕ کمپیوٗٹر استعمال، کٲنٛسہِ کٔر اَمہِ خٲطرٕ محنت، پیپر بنٲوِن، کٲنٛسہِ ہیوٚت امتحان، کٲنٛسہِ کٔرۍ کوسچن، کٲنٛسہِ کوٚر رِزلٹ تیار، کٲنٛسہِ کٔرۍ انعامات تیار، کٲنٛسہِ کٔر یِمن حوصلہٕ افزٲیی۔ اور تۄہہِ بوٗزوٕ اَمہِ خٲطرٕ، رۄبا، أسۍ چھِ منٛگان، سارنٕے ہٕنٛز محنت کر قبوٗل۔ رۄبا، سارنٕے ہٕنٛز محنت کر قبوٗل۔ رۄبا، سارنٕے ہٕنٛز محنت کر قبوٗل۔ رۄبا، سارنٕے ہٕنٛز جدوجہد کر قبوٗل۔ رۄبا، یِمو صدقات دِتۍ، تِہنٛدۍ صدقات کر قبوٗل۔ یِمو محنت دِژ، یِمو پنٕنۍ اوقات کٔرۍ قۄربان، یِمو پنُن علم لوگ، عرشہِ والہِ آگہٕ، سارنٕے ہٕنٛز یِم خدمات کٔرۍ زِ پننِس بارگاہس اندر قبوٗل۔ عرشہِ والہِ آگہٕ، توحیٖد پرستن ہٕنٛز یہِ جماعت یتھ جامعس منٛز روزدار وٕنکیٚس، رۄبا، چٲنۍ پیغمبرن ووٚن، پرٛٮ۪تھ دۄہن گژھِ خوشی تہِ حٲصِل اور پرٛٮ۪تھ دۄہن گژھِ کینٛژن بندن از نارِ جہنم آزٲدی۔ رۄبا، بناو تہِ اَسہِ تِمٕے خۄش نصیٖب، یِہٕنٛزٕ گردن أزکِس شامس جہنم کہِ نارٕ نِش آزاد گژھن۔ رۄبا، کر سانٮ۪ن گۄنہن مغفرت۔ رۄبا، کر سانہِ روزٕ قبوٗل۔ رۄبا، یِمن سانٮ۪ن مُخلصیٖنن، یِمن ذِمہٕ دارن ہٕنٛز یِم کوٗشِش، یِم کر باراور۔ رۄبا، جمعیتس کر زیادٕ کھۄتہٕ زیادٕ استحکام عطا، زیادٕ کھۄتہٕ زیادٕ قوت کر عطا، زیادٕ کھۄتہٕ زیادٕ مدد کر یتھ جماعتس، یِمن علماہن، یِمن قائدیٖنن، یِمن خطباہن، یِمن مقتدین، یِمن کارکُنن۔ رۄبا، سانہِ مسجد کرُکھ آباد، سٲنۍ درسگاہ کرُکھ آباد، سٲنۍ تجارت، رۄبا، تجارتس کر برکت، زراعتس کر برکت، آسمٲنی آفتو نِش دِ نجات، زمینی آفتو نِش دِ نجات، قہر الرجال نِش دِ نجات، غلبۃ الدین نِش نجات۔ رۄبا، یِمن گرس منٛز بٮ۪مار، تِمن کر شفا، یِمن ہسپتالن منٛز بٮ۪مار، تِمن کر شفا۔ رۄبا، یِم اموات سٲنۍ، رۄبا، تِمن کر کروٹ کروٹ جنت نصیب۔ رۄبا، سانٮ۪ن اسلافن کر، سانٮ۪ن استادن کر مغفرت۔ توحید و سنت یہِ علم یتھ علاقس منٛز واتناون والٮ۪ن، یِم مسجد بناون والٮ۪ن، یِم درسگاہ قٲیِم کرن والٮ۪ن، یِم اجتماعات کرن والٮ۪ن، رۄبا، تِہُنٛد دُنیا تہِ کر آباد، رۄبا، تِہُنٛد عقبہ تہِ کر آباد۔ بہٕ کرٕ گُزٲرِش، یتھ رٮ۪تس منٛز تھٲیزیون جمعیت یاد، کیازِ الکلیۃ السلفیہ، بنین، بنات، مرکز ابن مسعود، ساسہٕ بٔدی بچہِ چھِ نیران پٔرِتھ، یِہُس بنے 44 حافظ کلام اللہ۔ اور یِم چھِ تیٚلی گژھان، ییٚلہِ تُہۍ پننِس دانٮ۪س چھِو عُشر دِوان، ییٚلہِ تُہۍ پننِس مالس چھِو زکوٰۃ دِوان۔ تنظیٖمی ورکر یِن، مرکزی وفود تہِ یِن، ضلعٕکۍ تہٕ تحصیٖلٕکۍ ذِمہٕ دار یِن، حلقٕکۍ ذِمہٕ دار یِن، یِمن گٔژھِو تُہۍ پنُن پسندیدہ مال جماعت خٲطرٕ وقف کرٕنۍ۔ لن تنالوا البر حتى تنفقوا مما تحبون۔ رۄب فرمان، تُہۍ کٔرِو نہٕ نیکی توٚتام حٲصِل، یوٚتام نہٕ پنُن ٹوٹھ مال اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ کٔرِو۔ اللہ تعالیٰ دِیِنو زیادٕ کھۄتہٕ زیادٕ خرٕچ کرنُک توفیٖق۔ رب العالمین کٔرِو دُنیا تہٕ عقبہ آباد۔ وصلی اللہ تبارک و تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔